نہ ساتھی ساتھ دیتے ہیں، نہ دولت کام آتی ہے، سہارے ڈوب جاتے ہیں، بس عبادت کام آتی ہے۔ اوے ووٚن مےٚ نا، اگر ژٕ یژھان چھُکھ نا میانہِ قبرِ منٛز گژھِ نوٗران پھٔہلُن، گاش یُن۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم، میں ہوں آپ کا میزبان شاہ معین۔ ناظرین، آج ہم بات کرتے ہیں وائرل ویڈیو کی جو سوشل میڈیا پہ چل رہا ہے۔ اس سے پہلے آپ لوگوں سے گزارش ہے کہ اگر آپ نئے ہو تو چینل کو سبسکرائب کیجیے، اگر فیس بک سے دیکھ رہے ہیں تو پیج کو فالو کیجیے۔ تو چلیے کرتے ہیں ہم شروع۔ انسانس چھُنہٕ چشمہٕ یلہٕ گژھان، اس کی آنکھیں سیدھی قبر میں جا کے کھلتی ہے۔ ہتا بہٕ اوسُس میانہِ جوانا راتھ نکے یو اللہ مغرب نماز ادا کران، اچانک ترٛوو مےٚ نیٹ یلہٕ، اتہِ چھُس بہٕ واٹس ایپس پٮ۪ٹھ وٕچھان، گروپس اندر آو مولانا قیصر عطاری صٲبُن فوٹو۔ مےٚ دوٚپ خبر کیٛاہ وجہ آسہِ، مےٚ دوٚپ خبر کیٛاہ دلیل آسہِ، مگر ییٚلہِ مےٚ ڈسکرپشنس کُن نظر دِژ، اتہِ چھُ ڈسکرپشنس اندر لیکھِتھ، مولانا قیصر صٲبن پرنوو جمعہ پننہِ جایہِ، یہِ حض درٛاو پننہِ گاڑِ منٛز، کمہِ تانۍ اُمید، بہٕ واتہٕ پنُن گرٕ، بہٕ واتہٕ پننِس عیالس اندر، بہٕ واتہٕ پننہِ ماجہِ نِشن، بہٕ واتہٕ پننٮ۪ن معصوم بچن نِشن۔ لیکن اچانک گوٚو وتہِ منٛزٕے ایکسیڈنٹ، سیدھے شہید ہو گئے۔ ہتا کھۄرو تلہ ژٔج واللہ مےٚ میٚژ نیٖرِتھ، مےٚ دوٚپ میانہِ خدایا، کٕم کٕم جوان چھِ موتٕکۍ شکار بنان، مگر أسۍ وٕچھن وٲلۍ نَے چھِنہٕ تیٚلہِ تہِ مس سے ٹس گژھان کینٛہہ۔ اسہِ نَے چھُنہٕ ژوٚک تل آبٕے گژھان۔ واللہ، مےٚ دوٚپ، یہِ ووت آز أمِس موت، کل ہمیں بھی اس قبر میں جانا پڑے گا۔ مگر واللہ، ییٚلہِ ژٕ میانہِ جوان پننِس کردارس کُن نظر دِکھ نا، اسہِ نا چھِنہٕ رۄپیہِ برابر تہِ قبرِ خٲطرٕ واللہ تیٲری کٔرمٕژ کینٛہہ۔ کالچن گٔے زِ تنہٲیی ہٕنٛدِس مکانس منٛز، ییٚلہِ آو شۄنٛگنہٕ میانہِ جوان وسکھ نا، ہنا کٔرۍ زِ امہِ قبرِ ہُنٛد خوف، ہنا کٔرۍ زِ امہِ قبرِ ہُنٛد پرواے۔ وہا ییٚلہِ چانہِ خٲطرٕ یِم 2.5 گز تیار یِن کرنہٕ، ہنا کٔرۍ زِ امیجن میانہِ جوانا، ییٚلہِ چون جسم اتھ قبرِ منٛز واتہِ نا، اکھ آسکھ ژٕ زانان، بیٚیہِ آسی قبر زانان۔ واے ژٕ آسکھ یِمن جناز پرن والٮ۪ن دپان، تۄہہِ کیٛاہ گوٚو؟ واے ژٕ آسکھ أمِس کفن دِوان وٲلِس دپان، ہتا بابا، ژےٚ کیٛاہ گوٚوُے؟ ژٕ اوسُکھ مےٚ 5000، 10000 پلو انان، لیکن یہ تم لباس مجھے کیا پہنا رہے ہو؟ ییٚلہِ چانہِ ڈولہِ کندٕ میانہِ جوان لگہِ نا، ذرا قبر کا خوف کر لینا۔ ییٚلہِ چون یہِ جسم قبرِ منٛز ترٛاونہٕ یی نا، اوپر سے مٹی ڈالی جائے گی۔ خبر یہِ نوجوان ما آسہِ امہِ ساتن پننِس مٲلِس آلو لایان۔ ہتا مالیا، ژےٚ کِتھ پٲٹھۍ گوٚوُے برداش؟ یتھ گۄلاب رویس چھُکھ ژٕ تہِ میٚژ ترٛاوان پٮ۪ٹھٕ۔ ہتا چانہِ خٲطرٕ ییٚمہِ سایڈٕ أڑجہِ یِن، ییٚمہِ سایڈٕ چن أڑجن مڑن۔ ورنہ اگر تم نے دنیا میں اس رمضان کی قدر کر لی ہوگی، اللہ اگر ژےٚ ماہ رمضانس قدر واقعی کٔرمٕژ آسٮ۪تھ نا، نمازن واقعی قدر کٔرمٕژ آسٮ۪تھ نا، ییٚلہِ پگاہ ژٕ قبرِ منٛز چون جسم ترٛاونہٕ یی نا، واللہ میں کیا کہہ سکتا ہوں میرے جوان، میرے آقا علیہ السلام نے بیان کیا ہے، ییٚلہِ چون جسم پگاہ قبرِ منٛز واتہِ نا، یہ قبر اتنی کشادہ ہو جائے گی کہ تمہاری نظر اس کا اندازہ نہیں کر سکتی ہے۔